بہٕ چھُسا ہٮ۪سہٕ والٮ۪ن منٛز کِنہٕ بے ہوشن منٛز؟ نبی جی نے کھیلا، علی جی نے کھیلا، کھیلنا چاہوں یار دستگیر کے دربار، کھیلنا چاہوں یار دستگیر کے دربار، غوث الاعظم کے دربار، دستگیر کے دربار۔ حسین جی نے کھیلا، حسین جی نے کھیلا، حسن جی نے کھیلا، حسن جی نے کھیلا، کھیلنا پنجتن پار دستگیر کے دربار، کھیلنا پنجتن پار دستگیر کے دربار۔ غوث الاعظم اسم اعظم، غوث الاعظم اسم اعظم۔ قرآنِ کریمس منٛز چھُ اکھ واقعہ، سورۃ الکہف۔ اصحابِ کہفن ہُنٛد واقعہ چھُ اتھ سورہ شریفس منٛز۔ اصحابِ کہف کٔژ ٲسۍ؟ سیدنا عبداللہ بن عباس رضی اللہ تعالیٰ عنہما چھِ فرماوان، تِم ٲسۍ ستھ۔ اصحابِ کہف ٲسۍ ستھ۔ قرآنِ کریمس چھِ اکھ تفسیر آمٕژ لیکھنہٕ 850 ؤری برونٛٹھ۔ تتھ چھُ ناو اصل مفاتیح الغیب، ونان چھِس تفسیرِ کبیر۔ امام رازی سٕنٛز چھِ یہِ تفسیر رحمہ اللہ۔ یُس ایڈیشن مےٚ عاجزس نِش موجود چھُ، سُہ چھُ 33 حصن منٛز۔ عربی زبانہِ اندر۔ اتھ تفسیرس چھُ خلاصہٕ کوٚرمُت علامہ نظام الدین نیسابوری رحمہ اللہ۔ تتھ چھُ ناو غرائب القرآن و رغائب الفرقان۔ یہِ چھُ ستن جلدن منٛز یہِ تفسیر۔ یہِ چھُ آمُت لیکھنہٕ 750 ؤری برونٛٹھ۔ أتھۍ منٛز چھُ، مےٚ پیوٚو یاد یہِ وٕنکیٚس، عبداللہ بن عباس رضی اللہ تعالیٰ عنہما سٕنٛز روایت کہِ اصحابِ کہف ٲسۍ ستھ۔ کٔژ ٲسۍ؟ بوٗزِو کیٛاہ فرماوان عبداللہ بن عباس۔ فرماوان، أن أسماء أصحاب الكهف تصلح للطلب والهرب۔ فرماوان، اصحابِ کہفن ہٕنٛدۍ یِم ستھ اسما، ناو، اگر اکھ انسان یِم ستھ ناو پٔرِتھ اللہ پاکس دعا منگہِ، یِمن ستن ناون چھُ یوٗتاہ تھزر، یوٗتاہ بجر، ییٖژاہ عظمت، ییٖژاہ شان، ییٖژاہ قدر و منزلت اللہ پاک سٕنٛدِس بارگاہس اندر کہِ یُس تہِ مشکل آسہِ أمِس، اگرچہ لڑٲے آسہِ کفرس تہٕ اسلامس، کفارن تہٕ مسلمانن، فرمان عبداللہ بن عباس، یِم ستھ ناو پرن یہِ، اللہ پاک دی مسلمانن ہٕنٛدٮ۪ن مجاہدن ہٕنٛدِس گروہس کفارن خلاف فتح۔ فرماوان، وإطفاء الحريق۔ دپان اگر نار ہے، کیٛاہ ہے؟ نار۔ سُہ نار ژھتہٕ کرنس تہِ لگن یِم ستھ ناو۔ کرن چھُ سورُے اللہ پاک، یژھان چھُ اللہ پاک، مشیت چھِ اللہ پاک سٕنٛز، قدرت چھِ اللہ پاک سٕنٛز۔ اللہ پاکٕے چھُ سورُے کران۔ تہٕ یہِ تہِ چھُ اللہ پاکٕے کران کہِ یِمن ستن اصحابِ کہفن ہٕنٛدٮ۪ن اسماء مبارکہن، یِہنٛدٮ۪ن ناون تھوٚوُن یہِ برکت کہِ یِمو ستو ناوو سۭتۍ گژھِ نار تہِ ژھتہٕ۔ ییٚمِس پٔزۍ پٲٹھۍ زٲنہٕ دیٖنہِ ولی سُنٛد ناو دِلہٕ کِس ژٔکِس کھٔنِتھ آسہِ، تس ہایہِ اللہ پاک زٲنہٕ دیٖنہِ ولی سٕنٛدِ نامہِ پاکُک اثر تہٕ برکت ہایس۔ ییٚمہِ نیٚبرِمہِ ژَمہِ زٲنہٕ دیٖنہِ ولی سُنٛد ناو ہیوٚت، سُہ نیٚبرِمہِ ژَمہِ ناو ہیوٚن چھُ نہ ہٮ۪نس برابر، بلکہِ چھِ سُہ دوٚیمِس صوٗرتس منٛز بے ادبی بنان۔ دوستو، ناون منٛز تہِ چھُ واریاہ کینٛہہ آسان چھُپِتھ۔ ابن ماجہ چھِ شیٚیو حدیث کتابو منٛز اکھ حدیث کتاب، یِم شےٚ حدیث کتاب صحیح چھِ یِوان ماننہٕ۔ بخاری، مسلم، ترمذی، ابو داؤد، نسائی تہٕ ابن ماجہ۔ أتھۍ ابن ماجہس منٛز چھُ کتاب الایمانس منٛز اکھ حدیث۔ حدیثس چھِ روایت کرن وٲلۍ آسان، تۄہہِ چھو تہِ پتہ۔ اتھ حدیث پاکس چھِ روایت کران ستھ۔ کٔژ؟ یعنی حضورن نِش بوٗز یہِ حضرت علیَن، حضرت علیَس نِش بوٗز امام حسنن، امام حسنس نِش بوٗز امام زین العابدینن۔ چھُوا ییٚتہِ کِنہٕ نہ؟ یوٚتام یِم سَمن چھِ ستھ، ابن ماجہس تام، تہٕ ابن ماجہ چھُ امہِ پتہٕ یہِ حدیث کران اتھ کتابہِ اندر درج، سنن ابن ماجہس اندر۔ یِم ستوے روایت کرن وٲلۍ چھِ اہل بیت۔ ون بڑِ کیٛاہ چھِ؟ یِم چھِ اتھ حدیثس، ییٚتٮ۪ن اتھ حدیثس چھُ قال رسول اللہ، تمہِ برونٛٹھ چھِ یِم ستھ ناو۔ ون بڑِ زُو تۄہہِ کیٛاہ؟ امہِ برونٛٹھ چھِ یِم ستھ ناو نا اہل بیتن ہٕنٛدۍ۔ یِمو کیٛاہ کوٚر یہِ حدیث؟ روایت، نقل۔ اتھ حدیثس تلہٕ کنہِ چھُ، مےٚ چھُنہٕ حدیث پرُن، اتھ تلہٕ کنہِ چھُ امام ابن ماجہ لیکھان، دپان، لو قرئ هذا الاسناد على مجنون لبرئ۔ دپان اگر، یہِ چھُ محدث لیکھان، یہِ چھُ محدث لیکھان، سُہ تہِ صحاح ستہ چو شیٚیو صحیح حدیث کتابو منٛز اکھ حدیث کتاب ابن ماجہ۔ اگر ییٚتہِ تہِ چھُ کٲنٛسہِ بہٕ ہاوٕے، اتھ تلہٕ کنہِ لیکھان، دپان، لو قرئ هذا الاسناد على مجنون لبرئ۔ دوستو، کران چھُ اللہ پاکٕے سورُے۔ اللہ پاکس بغٲر لا تتحرك ورقة إلا بإذن الله۔ یوٚتام نہٕ أکِس پنہٕ پٔترس تہِ الڈل گژھِ، توٚتام گژھٮ۪س نہٕ کینٛہہ، یوٚتام نہٕ اللہ پاک سُنٛد یژھُن آسہِ۔ کٲنٛسہِ آبہٕ قطرٕ سۭتۍ واتہِ آرام، آبہٕ قطرن واتنووُس نہٕ، آبہٕ قطرس منٛز ترٛوو اللہ پاکن سُہ اثر، ادٕ واتنوونس آرام۔ بتہٕ میٚنٛڈِ سۭتۍ ووت کٲنٛسہِ طاقت۔ بتہٕ میٚنٛڈِس چھُنہٕ یہِ کمال کینٛہہ، سُہ دی کٲنٛسہِ طاقت، یوٚتام نہٕ اللہ پاک اثر ترٛایس۔ تُہۍ چھِو ونان تمام پروٹینز چھِ دۄدس منٛز، کِہیٖنۍ چھُنہٕ دۄدس منٛز توٚتام، یوٚتام نہٕ اللہ پاک اتھ دۄدس منٛز اثر ترٛایہِ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ اتھ چھِ ونان توحید فی الربوبیہ۔ کائناتس منٛز یُس تہِ چیٖز کانٛہہ اثر ہایہِ نا، تُہۍ چھِوا ییٚتہِ؟ دپُن گژھِ چیٖزن ہوو نہٕ اثر، اتھ ترٛوو اللہ پاکن اثر۔ سمجھ چھا یِوان؟ یِتھے پٲٹھۍ سمجھِو تُہۍ۔ فرماوان، یِم ستھ ناو چھِ اہلِ بیتن ہٕنٛدۍ، یِم تہِ انسانٕے، یِم تہِ بشرٕے، یِم تہِ اُمتس منٛزٕے۔ مگر اللہ پاکن کوتاہ اثر تھوو یِہنٛدٮ۪ن ناون منٛز؟ اللہ پاکن اثر کوتاہ تھوو؟ لو قرئ هذا الاسناد على مجنون لبرئ۔ امام ابن ماجہ لیکھان، مےٚ چھُکھ ژٕ ونان زن شاہ صٲبُن مہٕ گژھ، اتہِ کیٛاہ نیری؟ مےٚ چھُکھ ژٕ ونان دستگیٖر سُنٛد مہٕ گژھ، اتہِ کیٛاہ نیری؟ مےٚ چھُکھ ژٕ ونان سلطان سُنٛد مہٕ گژھ، اتہِ کیٛاہ نیری؟ بہٕ چھُسے دپان، زن شاہ صٲبنہِ وجوٗدٕچ ترٛاو کتھ، دستگیٖر سٕنٛدِ وجوٗدٕچ ترٛاو کتھ، سلطان سٕنٛدِ وجوٗدٕچ ترٛاو کتھ۔ وجوٗدس منٛز بٔسِتھ کیٛاہ چھُ؟ وجوٗدس منٛز نوٗر کیٛاہ چھُ؟ ول ناوٕچ کر کتھ۔ ابن ماجہ لیکھان، یہِ چھُ اہل سنت کیو ائمہو منٛز اکھ امام، اکھ محدث، فرماوان، لو قرئ هذا الاسناد على مجنون لبرئ۔ دپان، اگر یِم ستھ ناو پاگلس یِن پرنہٕ، پتہٕ یی پھۄکھ دِنہٕ، پاگل تہِ گژھِ ٹھیٖک۔ نعرہ تکبیر۔ نعرہ رسالت۔ زندہ باد۔ ییٚلہِ پننِس محبوب سٕنٛدِس، پننِس حبیب سٕنٛدِس، پننِس بندے خاص سٕنٛدِس، پننِس یُس اللہ پاکس قریب آسہِ، دوست آسہِ، پاک باز آسہِ، مرد حق آسہِ، مرد حق آسہِ، یُس سُہ چھُ آسان، یہِ گوٚو تس سٕنٛدِس ناوس اثر، تٔمۍ سٕنٛدِس پانس کوتاہ اثر آسہِ؟ تٔمۍ سٕنٛدِس پانس کوتاہ اثر؟ أسۍ دپو زنٕے دِیہِ نہٕ منٛزٕ مےٚ یہِ چشمہٕ، أسۍ دپو ژٕ نہٕ کِہیٖنۍ۔ ہاں، ژٕ نہٕ، مگر ژٕ سورُے۔ تُہۍ دٔپِو، نہ حظ، یہِ کیٛاہ گوٚو ژٕ نہٕ کِہیٖنۍ، ژٕ سورُے؟ تی حظ۔ کِہیٖنۍ چھُنہٕ اَمہِ لحاظہٕ کہِ خۄدایَس بغٲر چھُنہٕ کِہیٖنۍ۔ کِہیٖنۍ چھُنہٕ اَمہِ لحاظہٕ کہِ خۄدایَس بغٲر چھُنہٕ۔ سورُے کینٛہہ چھُ اَمہِ لحاظہٕ کہِ سٲرٕے خۄدایت چھےٚ سۭتۍ۔ سورُے چھُ اَمہِ لحاظہٕ۔ من عادى لي وليا فقد آذنته بالحرب۔ بخاری یُک صحیح حدیث، حدیث قدسی۔ فرمو اللہ پاکن، یُس میٲنِس دوستس سۭتۍ، یُس میٲنِس مٔتِس سۭتۍ، یُس میٲنِس دوستس سۭتۍ، یُس میٲنِس مستانس سۭتۍ، یُس میٲنِس مٔتِس سۭتۍ بے ادبی کرِ، گستٲخی کرِ، تس سۭتۍ چھُ اعلانِ جنگ۔ پروردگارا، اگر کرشن گوٚم اعلانِ جنگ کرِ واگڑس سۭتۍ، یہِ سجہِ۔ أسۍ دپو زٕ بستی چھِ، یہِ سجہِ، یہِ جنگ سجہِ۔ اگر امریکہ ونہِ واگڑس بہٕ کرٕ تۄہہِ سۭتۍ جنگ، یہِ سجہِ نہٕ کینٛہہ۔ کتہِ امریکہ؟ کتہِ واگڑ؟ خدایا، کتہِ ژٕ؟ کتہِ یہِ کمزور، ییٚمِس نہٕ کل دود ہٮ۪س چھُ تھاوان؟ أمۍ کٔر ولی سٕنٛز بے ادبی، ژٕ درٛاکھ جنگ کرنہِ، یہِ کتہِ سجہِ؟ جنگ کیٛاہ چھُ کرُن؟ أمِس سۭتۍ چھِ أکِس اشارس منٛز فان کران۔ أمِس کیٛاہ 18,000 عالمن أکِس اشارس منٛز فان کران؟ أمِس سۭتۍ کیٛاہ اعلانِ جنگ کرو؟ یا اللہ، علماء فرماوان، اتھ منٛز چھُ اشارٕ، اتھ منٛز چھُ اشارٕ۔ اللہ پاک کرِ أمِس بے ادبس أکِس اشارس منٛز فنا تہِ۔ اتھ منٛز چھُ اشارٕ یِتھ پٲٹھۍ کہ ولی جب فنا ہوتا ہے، فنا فی الشیخ، فنا فی الولی، فنا فی العلی، فنا فی الرسول، فنا فی اللہ، فی البقاء باللہ۔ ییٚلہِ ولی یِم فنٕکۍ منازل طے چھُ کران، رب دپان، أمۍ کوٚر تتھ چیٖزس فان یُس مےٚ دِژیوس۔ أمۍ کوٚر تتھ فان یُس مےٚ دِژیوس۔ مےٚ دوٚپمس، ییٚلہِ میانہِ موٗجوٗب میٲنِس عشقس منٛز، میٲنِس محبتس منٛز، میٲنِس شوقس منٛز ژےٚ پننِس اتھ پانس فان کوٚرُتھ، اتہِ بچووُے نہٕ کِہیٖنۍ۔ وۄنۍ کمہِ سۭتۍ وٕچھکھ؟ وۄنۍ کمہِ سۭتۍ بوزکھ؟ وۄنۍ کمہِ سۭتۍ رٹکھ؟ وۄنۍ کمہِ سۭتۍ پککھ؟ وۄنۍ کمہِ سۭتۍ سونٛچکھ؟ اللہ اکبر۔ پنُن روٗدُے نہٕ کِہیٖنۍ، ییٚلہِ نہٕ کِہیٖنۍ روٗدُے تہٕ سونٛچکھ کمہِ سۭتۍ؟ وٕچھکھ کمہِ سۭتۍ؟ فرمونس، فکنت سمعہ الذی یسمع بہ۔ بخاری حدیث۔ فرمونس، میانہِ زٲنہٕ دیٖنا، اوٚتام اوسُکھ وٕچھان تمہِ گاشہِ یُس مےٚ دِژیومے، پرٛٮ۪تھ کٲنٛسہِ دِژیوم، ژےٚ دِژیومے، تتھ گاشس کوٚرُتھ میٲنِس شوقس منٛز فان۔ وۄنۍ روٗدُے نہٕ اورُک گاش کینٛہہ، أزکہِ بعد وٕچھکھ ژٕ وۄنۍ میانہِ نوٗرٕکہِ گاشس۔ تمے چھُ پتہٕ یہِ ولی دوٗرِ تہِ وٕچھان تہٕ نزدیٖک تہِ وٕچھان۔ کیٛازِ اگر پنُن گاش آسہِ ہس، یہِ ہیٚکہِ ہا نہٕ دوٗرِ وٕچھِتھ۔ پنُن گاش تتھ کوٚرُن فان، اورٕ آو حقُک نوٗر۔ اورٕ آو حقُک نوٗر۔ یہِ چھُ تمی نوٗرٕ سۭتۍ وٕچھان۔ اگر واگڑِ پٮ۪ٹھ تہِ کانٛہہ کرٛٮ۪کھ لایس دٲر کھوٗلِتھ، سۄ تہِ بوزان۔ اگر کرشن گامہِ پٮ۪ٹھ تہِ کانٛہہ دٲر کھوٗلِتھ کرٛٮ۪کھ لایس تہٕ سۄ تہِ بوزان۔ کیٛازِ بوزان؟ پننہِ بوزنہٕ کہِ طاقتہٕ سۭتۍ نہٕ کینٛہہ۔ یہِ چھُنہ وۄنۍ تورُک بوزنُک طاقت۔ تُہۍ چھِوا کتھ سمجھ یِوان کِنہٕ نہ؟ تہٕ دوستو، بزرگو، بھائیو، یہِ گوٚو ناون اثر۔ وۄنۍ بڑِ کتھ۔ تہٕ یُس وۄنۍ وجوٗد آسہِ، پتہٕ تتھ وجوٗدس منٛز موجوٗد آسہِ۔ تۄہہِ چھا کتھ میٲنۍ سمجھ یِوان؟ مولانا اشرف علی تھانوی، دیوبندی عٲلِم، دیوبندی عٲلِم، دیوبندی عٲلِم۔ أمۍ سٕنٛزٕے چھِ ملفوظات۔ یہِ گژھِ پرٕنۍ۔ کیٛاہ لیکھان؟ کیٛاہ لیکھان؟ حدیث لیکھان۔ کیٛاہ لیکھان؟ حدیث لیکھان۔ حدیث حض لیکھان۔ مفہوم کیٛاہ چھُ تَمہِ حدیث پاکُک؟ حدیث پاکُک چھُ مفہوم کہِ اگر اکھ شیرنی آسہِ، کیٛاہ آسہِ؟ شیرنی مادٕ سٕہہ، مادٕ سٕہہ مؤنث۔ شیرنی آسہِ، أمِس آسن تازٕ بچہِ، یِمنٕے بچن ستایہِ کانٛہہ۔ أمِس شیرنی کوتاہ غصہٕ کھژِ، یہِ کۭژاہ غضبناک گژھِ۔ نہ، یہِ ترٛایا أمِس ستاون وٲلِس، یہِ کرِ نا أمِس ختم۔ فرماوان، ییٚلہِ کٲنٛسہِ ولی سٕنٛز بے ادبی چھُ کران کانٛہہ، بلا تشبیہ، بلا تمثیل، یِتھے پٲٹھۍ چھُ اللہ پاک غضبناک گژھان أمِس بے ادبس پٮ۪ٹھ، ییٚمۍ کٲنٛسہِ ولی سٕنٛز بے ادبی۔ یِتھے پٲٹھۍ چھُ اللہ پاک غضبناک گژھان۔ غضبناک گژھان اللہ پاک أمِس شخصس پٮ۪ٹھ، ییٚمۍ یہِ بے ادبی کٔر۔ پروردگارا، أسۍ چھِ منٛگان یتھ اجتماعس منٛز، یتھ عنوان چھُ شانِ اولیاء، یہِ دعا ییٚمہِ دِگرٕکہِ وقتہٕ امہِ قبولیت سۭتۍ پھٔلراو تاجِ جگر۔ اسہِ کر تہٕ اولیاء اللہ ہُنٛد ادب عطا، محبت عطا، یِہُنٛد سایہِ عطا، یِہٕنٛز صحبت عطا۔ بہٕ اوسُس عرض کران ناو۔ کیٛاہ؟ ناو۔ وۄنۍ آسِوٕ تۄہہِ سمجھ آمُت، ییٚلہِ کانٛہہ پھۄکھ دِوان، ہُمِس گژھان فرق۔ تۄہہِ آسِوٕ سمجھ آمُت، یہِ پھۄکھ تہِ چھُ توحیٖدٕے۔ پھۄکھ تہِ چھُ توحیٖدٕے۔ کیٛازِ؟ کیٛازِ؟ اگر کانٛہہ وَنہِ سردی سۭتۍ، ٹھنڈ ہوا سۭتۍ لٔج مےٚ تۭر، أمۍ کوٚر مےٚ اثر۔ تُہۍ چھِوا ییٚتہِ؟ عقیٖدٕ تہِ اوسُس دِلس منٛز یِہوٚے کہِ اَتھ واوس چھُ یہِ طاقت کہِ یہِ کھالہِ مےٚ تۭر۔ تہٕ یہِ وَنن وول چھُ مُشرِک۔ کیٛاہ چھُ؟ کیٛازِ کائنات کِس کُنے چیٖزس چھُنہٕ اثرٕے۔ عقیٖدٕ بوٗزِو۔ توٚتام یوٚتام نہٕ اللہ پاک اثر ترٛایس۔ ییٚلہِ وۄنۍ اَسہِ سمجھاو یہِ، اَسہِ لٔج تۭر، ٹھنڈی چھِ، اَسہِ چھُنہ وۄنۍ یہِ عقیٖدٕ، اَتھ ٹھنڈی چھُنہٕ طاقت اَسہِ تۭر کھالنَس کینٛہہ، اَتھ منٛز ترٛوو حقن طاقت۔ اَتھ منٛز ترٛوو، ییٚلہِ اَسہِ ووٚن اَتھ منٛز ترٛوو حقن طاقت، اَسہِ کھٔژ تَمی سۭتۍ تۭر، یہِ بنیو نا توحیٖد؟ تۄہہِ چھُو نہٕ سمجھی یِوان۔ یہِ بنیو نا توحیٖد؟ ییٚلہِ بُزرگن ییٚمِس دیُت پھۄکھ، أمِس بنیو لاعلاج دود۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ تھٲرڈ پٔرسن گوٚو حٲران۔ تٔمۍ دوٚپ، ہے، کِتھ پٲٹھۍ گژھی ژےٚ لاعلاج دٲدِس فرق کٲنٛسہِ ہِنٛدِ پھۄکہٕ سۭتۍ؟ أمۍ ووٚننَس واپس، دوٚپنَس، پھۄکَس منٛز اوس نہٕ کِہیٖنۍ، مگر تَتھ ییٚلہِ اثر ترٛوو حقن، تہٕ گوٚو تیٚلہِ بنیو زن ژےٚ صٲبُن پھۄکھ تہِ توحیٖد۔ کیٛازِ پھۄکھ درٛاو زن ژےٚ صٲبنہِ دہانہ، اثر آوُس حق سُنٛد۔ ہے، تُہۍ چھِوا سمجھان؟ یہِ چھُ ژَتہِ سورُے کُنُے۔ یہِ کیٛاہ چھُ؟ کُنُے۔ تَمے ووٚن شاہ غفوٗرن۔ کٔمۍ؟ دوٚپُن، گاہے تٔمۍ پیغمبر لوگنٕے اِشارٕ سۭتی زوٗنہِ گٔے چاک۔ توتہِ ابو جہلس شک ژوٚل نَے، سورُے چھُ پانے، بہٕ وَنے کیٛاہ۔ دوٚپُن، پانے چھُ ہیرتَے، پانے چھُ بۄنے، غٲرِ اللہ بیٚیہِ کینٛہہ چھُنے۔ یِم کتھٕ شاہ غفوٗر باوان چھُنے، سورُے چھُ پانے، بہٕ وَنے کیٛاہ۔ ییٚلہِ دوا پھلہِ سۭتۍ گژھِ نا فرق، کَمہِ سۭتۍ؟ دوا پھلہِ سۭتۍ فرق گژھِ نا، زٕہٕنۍ گژھِ نہٕ وَنُن، مےٚ گٔے دوا پھلہِ سۭتۍ فرق۔ اَتھ کٔمۍ ترٛوو اثر؟ یِتھ پٲٹھۍ دواہَس ترٛووُکھ اثر، لاعلاج بٮ۪مار بنیو، تِتھے پٲٹھۍ چھُ اللہ پاک ترٛاوان مردِ حق سٕنٛدِس دسس اثر، دسس۔ سُہ چھُ دس لاگان، امیُک اثر چھُ پٮ۪وان تہٕ لاعلاج دود چھُ بلان۔ تمے چھِ دپان أسۍ، سٲنۍ ہا گٔے پنجہِ، سٲنۍ گٔے پنجہِ۔ زان دِنہٕ وٲلِس سُنٛد چھُنہٕ پنجہِ کیٛاہ، اتھ چھِ ونان دستِ ناز۔ سمجھ آوا کینٛہہ؟ ہُہ کمہِ سۭتۍ بنیو دستِ ناز، یہِ کمہِ سۭتۍ روٗد پنجہِ؟ سمجھ آو؟ یہِ چھُ کُنُے حظ، یہِ چھُ اکھ۔ یہِ کیٛاہ چھُ؟ ییٚتٮ۪ن چھُ نعیٖم صٲب، ییٚتٮ۪ن چھِ یِم بُزرگ، خبر بوٗزمُت آسیو نہ آسیو بوٗزمُت، بوٗزِو عقیٖدٕ کیٛاہ چھُ۔ ولی سٕنٛز کرامت چھُ نبی سُنٛد معجزٕ آسان۔ سمجھی آو نہٕ؟ ولی سٕنٛز کرامت چھُ نبی سُنٛد۔ کِتھ پٲٹھۍ؟ کرامت چھُ کمال۔ امہِ کمالُک ظہوٗر گوٚو ولی سٕنٛدِ وجوٗدٕ منٛز۔ گوٚو نا؟ گوٚو نا حظ؟ یِتھ پٲٹھۍ میٲنۍ آگن، ییٚلہِ بابا حٲجی شمس الدین رحمت اللہ تعالیٰ علیہ بڈشاہ سٕنٛدیو مُلٲزِمو شاہ کۄل لوگ کامہِ۔ کتھ لوگُکھ کامہِ؟ زٲنہٕ دیٖن ولی اوس پنڈوبل عبادتس اندر۔ فرمونس آبہٕ نوٚٹ کھال۔ بابا حٲجی شمس الدینس آبہٕ نوٚٹ کھالنہِ ووٚتھ۔ اتہِ ٲس کۄلہِ چلان کٲم۔ کیٛاہ حظ چھُے کرُن؟ مےٚ حظ چھُ آبہٕ نوٚٹ کھالُن پیٖرس۔ پیٖر گوٚو پتہٕ بے پتھر، کر اَسہِ سۭتۍ کٲم۔ دۄہ مۄکلیو۔ دۄہ مۄکلِتھ کھوٚت بابا حٲجی شمس الدین رحمت اللہ تعالیٰ علیہ آگس نِش پنڈوبل آبہٕ نوٚٹ ہٮ۪تھ۔ گوٚبرا، ژیر کیٛازِ گوٚے؟ آگہٕ جبرن لوگہوس دۄہس سرکٲرۍ کامہِ۔ فرموس، اچھا، عرض کوٚرُن، اہن حظ۔ فرموس، وۄتھ تھوٚد، پکھ مےٚ سۭتۍ۔ أتی چھُ وجوٗدس آمُت سربل، اوٚتام اوس نہٕ سربل کینٛہہ۔ زین الدین ولی رحمت اللہ تعالیٰ علیہ تھوٚو لیٚدرِ اپٲرمہِ سایڈٕ، ییٚمہِ سایڈٕ سربل مقام چھُ، استان چھُ۔ عصایہِ مُبارک تُلُکھ تہٕ ترٛووُکھ لیٚدرِ منٛز۔ اتھ بنیو شاہمار۔ کیٛاہ بنیو؟ أمۍ کوٚڑ آبس دام، سورُے آب گوٚو بنٛد۔ سورُے آب گوٚو بنٛد۔ بٔنمٮ۪ن علاقن ہٕنٛدۍ گٔے نا تنگ۔ شامار چھُ منٛز لیٚدرِ۔ تمام کھٔتۍ پیٖرس زارٕ پارس۔ کٹھ کۄکر ژھاوٕلۍ۔ أسۍ حض چھِ تنگ۔ سون زِندٕ روزُن گوٚو نامُمکِن۔ اَسہِ کٔرِو وۄنۍ عفو، کرم کٔرِو۔ تہٕ آگن تُل یہِ اوس شاہمار، یہِ تُلُکھ تھوٚد، یہِ بنیو بیٚیہِ عصا تہٕ آب گوٚو جٲری۔ آب گوٚو۔ بڈشاہن کوٚر آرڈر، زین الدین ولی گژھِ نہٕ ییٚتہِ تشریف تھاوُن کینٛہہ۔ بالہٕ بالہٕ نیوٗ زٲنہٕ شاہ صٲبن تشریف پنٕنۍ 22 خلیفہٕ ہٮ۪تھ لداخ۔ لداخ اوس الگ تِمن دۄہن، تتہِ اوس راجپوٗتن ہٕنٛز حکوٗمت۔ ییٚتہِ کٔرٕن بڈشاہس کھۄرس دگ۔ چونکہ بادشاہ اوس نیٚبرِم علاج، ییٚتیُک علاج، حکیٖم علاج، اطبا علاج، تمام علاج، فرق آیہِ نہٕ کینٛہہ۔ وزیٖر اوس پۄختہٕ، وزیٖرن دوٚپُس، "ژےٚ ما ستٲوٕتھ کٲنٛسہِ، کٲنٛسہِ مٔتِس، کٲنٛسہِ بُزرگس؟" أمِس پیوٚو یاد، دوٚپنَس، "آ، یِتھ پٲٹھۍ اوس بُزرگ اکھ یَتھ مقامس پٮ۪ٹھ، سُہ کڑنو اَسہِ ییٚتہِ نٮ۪بر۔" دوٚپنَس، "اَتھ چھَنہٕ سبیٖل کِہیٖنۍ اَمہِ بغٲر یوٚتام نہٕ سُہ بُزرگ واپس یی اَننہٕ۔" تۄہہِ چھا توجہ؟ درٛاو۔ وۄنۍ کیٛاہ کرو؟ دوٚپنَس، "ژٕ سوز تٔمِس بُزرگس وفد، زارٕ پارٕ کٔرِوُس۔" تٔمۍ زَن مون نہٕ۔ دوٚپنَس، "نہ، ژٕ سوز پنٕنۍ ٹوٗپۍ۔ پنٕنۍ ٹوٗپۍ سوز، اگر سُہ پۄختہٕ بُزرگ آسہِ، سُہ کرِ عفو، سُہ تھایہِ نہٕ دِلس منٛز کینٛہہ، سُہ کرِ معاف۔" ٹوٗپۍ وٲژ لداخ، زٲنہٕ شاہ صٲب درٛاو 22 خلیفہٕ ہٮ۪تھ۔ تَتِکۍ بادشاہن، تَتِکۍ وزیٖرن کٔر پانہٕ ؤنۍ سٲزِش۔ دوٚپُکھ، "توبوٗدس برہون زِندَے وزیٖر سُنٛد نیٚچوٗ۔ زین الدین ؤلیَس وَنو، تۄہہِ حض چھُو نیرنُے تہٕ ییٚمِس پٔرۍتو جنازٕ۔" جنازٕ مۄکلایہِ یہِ پٔرِتھ، وزیٖر سٕنٛدِس نیٚچوِس تھووُکھ ؤنِتھ، "ژٕ ؤتھۍ زِ تھوٚد، توبوٗدس تُلۍ زِ ٹھانٛڈ تھوٚد، ژٕ کٔرۍ زِ ژَرِ پوٚپ، أسۍ ترٛاوو زین الدین ؤلیَس نعوذ باللہ اَسُن، ٹھٹھٕ کرہوس۔" نعوذ باللہ۔ زین الدین ولی گٔے کھڑا، فرمونکھ، "پَر سا۔" عرض کوٚر، "پٔرِوُس حض۔" دوٚیمہِ لٹہِ، "پَر سا۔" "پٔرِوُس حض۔" ترٛیٚیمہِ لٹہِ، "پَر سا تیٚلہِ۔" دوٚپُکھ، "پٔرِوُس حض۔" اللہ اکبر، اللہ اکبر، اللہ اکبر، اللہ اکبر۔ السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔ تشریف نیوٗ میٲنۍ آگن۔ ژَرِ پوٚپ ما گوٚوُے؟ ہُم گٔے توبوٗدس نزدیٖک، ٹھانٛڈ تُلُکھ تھوٚد، تَتہِ چھُ موٗدمُت۔ دوٚپُکھ، "حضرت، یہِ کیٛاہ؟" یِمو ترٛوو دامنہِ مُبارکس تھپھ۔ دوٚپنکھ، "کیٛاہ؟ تُہۍ کیٛاہ وَنان؟" "حضرت، یہِ زِندٕ اوس۔" فرمونکھ، "مےٚ ترٛیٚیہِ لٹہِ ووٚنوٕ پوٚر سا، مےٚ پوٚر موٗدمٕتِس، مےٚ کَتہِ پوٚر زِندس؟" نہ حض، اَسہِ کٔرِو عفو، اَسہِ ٲس سٲزِش بنٲومٕژ، وۄنۍ کٔرِو عفو۔ زین الدین ؤلین فرموو 22 خلیفن، ییٖژ تۄہہِ عمر چھو، اکھ اکھ دۄہ دیٖوا مےٚ؟ اکھ اکھ دۄہ۔ تِمو دوٚپ، پتہٕ حض پیٖر ووٚنُے، سون زُو لوٚگُے چانٮ۪ن پایہِ نازن، اکھ دۄہ کیٛاہ گوٚو؟ سورُے تُہُنٛدُے۔ فرمونکھ، نہ، اکُے اکُے دۄہ دِیِو تُہۍ 22، میون گوٚو اکھ دۄہ، گٔے 23 دۄہ۔ دوٚپنَس، خۄدایا، 23 دۄہ دِتی أمِس أسۍ، یہِ کوٚرُن کھڑا، سُہ گوٚو کھڑا۔ کیٛاہ گوٚو؟ تٔمِس ترٛٲو وزیٖرن تھپھ مٲلۍ، دوٚپنَس، پَکھ گوٚبرا۔ دوٚپنَس، کوٚت؟ کوٚت؟ ژےٚ نیٚچوٗ چھُکھ؟ دوٚپنَس، چون نیٚچوٗ یُس اوس، سُہ موٗد۔ ژےٚ موٗدُے نیٚچوٗ۔ زِندٕ کوٚرُس بہٕ زٲنہٕ شاہن، وۄنۍ چھُس بہٕ أمۍ سُنٛدُے نیٚچوٗ۔ درٛاے پیٖرس پتہٕ پتہٕ پایدل، وٲتۍ چھٲنۍ گوم۔ کوٚت؟ أتی مۄکلے أمِس 23 دۄہ۔ وہاب لونن ووٚن فوری، دوٚپُن، تتہِ ییٚلہِ پیٖرس پتہٕ درٛاو، دپ بدرِ شاہ تھوونس ناو، پژھنٕے یی تہٕ چھٲنۍ گامہِ چھُے مقبرا۔ المدد یا حضرت زن شاہ۔ تُہۍ جوانن سون، تُہۍ جوان، اگر 75 ؤرین تہِ مولویس پتہٕ پتہٕ پٔکِو، کِہیٖنۍ بٔنِو نہٕ۔ اگر 75 ؤرین تہِ مولویس پتہٕ پتہٕ پٔکِو، تُہۍ دٔپِو تیٚلہِ، نہ حض، ژٕ تہِ مولوی، ژٕ کیٛازِ کران تیٚلہِ یہِ، نعوذ باللہ من ذالک، غلط کتھ؟ نہ، کتھ چھِ یِتھ پٲٹھۍ۔ مولوی سُنٛد واز بوٗزِتھ چھُ مقتدیس، سامعیس ہٮ۪س لگان۔ کیٛاہ لگان؟ مگر تٔمۍ سُنٛد واز بوٗزِتھ ییٚمِس پانس آسہِ ہٮ۪س لوٚگمُت، یُس پانہٕ میٲنۍ پٲٹھۍ بے حٮ۪س اوس، سُہ کیٛاہ دی بے حٮ۪سس ہٮ۪س؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ ہے، ہٮ۪س چھُنہ لگان؟ کتھ کٔرِو۔ جوانو، کتھ کٔرِو، کیٛاہ لگان؟ کیٛاہ لگان؟ پتہٕ چھُ یہِ ہٮ۪س لٔگِتھ، ہٮ۪س لٔگِتھ، ہٮ۪س لٔگِتھ ژھانٛڈنہِ نیران۔ کیٛاہ نیران؟ ییٚمِس یہِ ژھانٛڈنہِ درٛاو، تٔمِس چھِ ونان حق، مرشدِ حق، برحق۔ سُے چھُ پتہٕ أمِس بناوان۔ مولوی چھُنہٕ بناوان۔ مولویَن کوٚر اللہ اکبر۔ دِلس منٛز چھُ سونٛچان، قرات گوٚژھُس تِژھ کرُن، مقتدین گوٚژھُس خۄش لگُن۔ مولویَس نہٕ پنُن دِل خۄدایس کُن کینٛہہ، مقتدیَس کیٛاہ کرِ؟ یہِ چھُ مولوی تہِ روحٲنی بٮ۪مار، مقتدی تہِ روحٲنی بٮ۪مار۔ یِمن دۄشوٕنی بٮ۪مارن چھُ ایڈمِشن کرُن زان شاہس نِش۔ اہن حض، اہن حض، بے شک حض۔ تیرا امام بے حضور، تیری نماز بے سرور۔ ایسی نماز سے گزر، ایسے امام سے، ایسی نماز سے گزر، ایسے امام سے حذر۔ پتھ روز، پتھ روز امہِ نمازِ نِش، یتھ نمازِ منٛز ریاکٲری آسہِ۔ تۄہہِ ما کھٔژوٕ نِندٕر؟ وٲتۍ عیشمُقام، بڈشاہ گوٚو حٲضِر۔ بڈشاہ گوٚو۔ اگر امہِ کھۄتہٕ کل تہِ بۄن وٲلِو تبلیغس دوران فون کرُن، یہِ چھُ حرام۔ کیٛاہ رووُ تۄہہِ؟ یہِ حض چھُس جوانس أکِس ونان، مجلس منٛزٕے کران فون کلہٕ بۄن کُن ژھٕنِتھ۔ تبلیغس دوران اعلیٰ حضرت لیکھان فتاویٰ رضویہس منٛز، دپان تبلیغس دوران بلا ضرورت گردن ہٹاوٕنۍ تہِ چھُ حرام۔ گردن ہلاوٕنۍ حض۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یہِ چھُ ونان۔ تہٕ بہر صورت، دوٚپُن، حضرت، یہِ گوٚژھ گژھُن ٹھیٖک۔ زان دِنہٕ وٲلٮ۪ن کوٚر یِتھ پٲٹھۍ، بلا تشبیہ، بلا تمثیل۔ دیُتُس پھش۔ اتھ گٔے أتی فرق۔ تہٕ وہاب لون دپان، تہٕ تتھ دٲدِس اوسُے تٔمِس تی دوا، المدد یا حضرت زن شاہ۔ شرف اوسُے فقیرس اتھ مُسلس۔ أمِس ژھاوجہِ سٕنٛزِ بستہِ پٮ۪ٹھ بیٚہوان۔ فرق اوس، شرف اوسُے فقیرس اتھ مُسلس۔ بویہِ دُنیا ییٚلہِ لارِ ہس، تیٚلہِ چھلہِ ہس۔ فقیٖر وصفن گژھِ کھوژُن خامخواہ، المدد یا حضرت۔ ناراض ما گژھِو۔ پتہٕ چھِ دپان، مےٚ ما چھُ مولوین ہُنٛد ژھوٚٹ کھیوٚمُت، مےٚ چھُ متٮ۪ن ہُنٛد ژھوٚٹ کھیوٚمُت۔ کیمرہ کٔرۍتو بنٛد، مہربٲنی کٔرِتھ۔ پتہٕ چھِ لٮ۪کہٕ پٮ۪وان، کٔرِو بنٛد تہٕ بیٛاکھ گژھان گۄناہ گار۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ آ، مےٚ چھُ باسان، تۄہہِ چھُو دم سیٖنن۔ یہِ لفظ ونُن چھُ۔